اور اکھ شخص یِمن متعلق فرماوان، حضرت ابو امامہ رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان، فرماوان، یہِ شخص آو اکہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم دربارس اندر، اتی کوٚرُن عرض ٹاٹھ نبی کریم صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرِو دعا کہِ اللہ تبارک و تعالیٰ گوٚژھ مےٚ مالس برکت کرُن۔ فرماوان، نبی کریم صلی اللہ علیہ وسلم فرموس کہِ أمِس ناو اوس ثعلبہ بن ابی حاتم۔ کیٛاہ؟ ثعلبہ بن ابی حاتم۔ فرماوان، نبی کریم صلی اللہ علیہ وسلم فرموس کہِ اے ثعلبہ، ژےٚ ییٖژہن مال چھُے، ژےٚ اگر کمٕے چھُے، یہِ چھُ بہتر۔ کیٛازِ؟ کم مالس پٮ۪ٹھ شُکر کرُن چھُ آسان۔ کیٛاہ؟ کم مالس پٮ۪ٹھ شُکر کرُن چھُ آسان۔ اگر ژےٚ زیادٕ مال آسہِ، ژےٚ گژھِ پتہٕ شُکر کرُن مُشکِل۔ پتہٕ ہیٚکہِ نہٕ شُکر ادا کٔرِتھ کِہیٖنۍ تہِ۔ لہذا چھُ ژٕ ٹھیٖک، ژےٚ اگر کمٕے مال چھُے، نیر گژھ۔ یہِ چھُ ٹھیٖک چانہِ خٲطرٕ۔ فرماوان، یہِ درٛاو دربار منٛز واپس کوٚت گوٚو؟ پنُن گرٕ گوٚو۔ مگر أمِس ٲس مال و دولتٕچ لالٕچ، أمِس ٲس تڑپ کہِ مےٚ گوٚژھ مال و دولت زیادٕ آسُن۔ فرماوان، یۄس یہِ تڑپ ٲس مال و دولتٕچ، أمۍ اننوو یہِ بیٚیہِ واپس۔ کوٚت اننوو واپس؟ نبی سٕنٛدِس دربارس اندر۔ فرماوان، ییٚلہِ بیٚیہِ آو نبی سٕنٛدِس دربارس اندر، اتی کوٚرُن بیٚیہِ عرض ٹاٹھ نبی کریم صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرۍتو دعا، اللہ تعالیٰ گوٚژھ مال و دولتس برکت کرُن۔ فرمان، نبی کریم صلی اللہ علیہ وسلم تُل پنُن دست مبارک تھوٚد، اَتہِ کوٚر دعا، اللهم ارزق ثعلبة مالا۔ فرموو کہِ پروردگار عالمس کوٚر دعا، پروردگار عالمین، ثعلبہ سٕنٛدِس مال و دولتس کر برکت۔ شاباش، کیٛاہ؟ أمِس مالس کر برکت۔ فرمان، ییٚلہِ وۄنۍ مال و دولتس برکت گٔے، أمۍ کیٛاہ کوٚر؟ فرمان، أمۍ أنۍ ژھاوٕج، کیٛاہ ژھاوٕج اَنیو؟ فرمان، ژھاوجہِ آسہٕ کم کینٛژھا۔ چونکہ نبی صلی اللہ علیہ وسلم کوٚر دعا، یِہُنٛد دعا چھُنہٕ رد گژھان کِہیٖنۍ تہِ۔ فرمان، یِہُنٛد دعا آو قبوٗل کرنہٕ۔ ثعلبہن یِم زن کینٛہہ ژھاوجہِ آسہٕ انِمژٕ، فرمان، یِمن گٔے برکت، یِم بڑے واریاہ۔ کیٛاہ؟ یِہٕنٛز تعداد گٔے واریاہ، یِہٕنٛز کثرت گٔے۔ فرمان، ییٖژاہ گٔے مالٕچ کثرت، مدیٖنس منٛز روٗز نہٕ وۄنۍ یِمن خٲطرٕ جاے، أمۍ سٕنٛدِ مالہٕ خٲطرٕ روٗز نہٕ مدیٖنس اندر جاے کِہیٖنۍ تہِ۔ فرمان، أمۍ تُل یہِ پنُن مال، درٛاو مدیٖنہٕ نٮ۪بر، گوٚو أکِس جنگلس کُن۔ کوٚت؟ أکِس جنگلس کُن، تہٕ لوگُن وۄنۍ تَتی مال رچھُن۔ فرمان، یُس زن یہِ ثعلبہ چھُ، ثعلبہ بن ابی حاتم، فرمان، اوٚتامَتھ اوس یہِ نٮ۪مازِ پانٛژھ ٹایم باجماعت پران۔ کیٛاہ اوس پران؟ نمازس پانٛژھ ٹایم اوس باجماعت پران۔ مگر ییٚلہِ وۄنۍ أمِس مالس برکت گٔے، فرماوان، یہِ چھُ وۄنۍ زٕے ٹایم جماعتس سۭتۍ پران، اکھ ظہر تہٕ بیٚیہِ عصر۔ باقٕے ٹایم چھُنہٕ اَتھِ یِوان۔ کیٛازِ؟ یہِ چھُ مالس کُن پٮ۪وان۔ مال چھُس عیالس کُن چھُ، پانٛژوَے ٹایم چھُنہٕ ہٮ۪کان ادا کٔرِتھ کِہیٖنۍ۔ فرماوان، نبی کریم صلی اللہ علیہ وسلم پرٛژھ پننٮ۪ن یارن کہِ ثعلبہ کتہِ چھُ، سُہ کیٛازِ چھُنہٕ نمازِ یِوان؟ فرماوان، تِمو کوٚر عرض، ٹاٹھ نبی کریم صلی اللہ علیہ وسلم، تٔمِس حض چھُ مال یوٗتاہ بڑیومُت، مالٕچ ییٖژاہ کثرت گٔمٕژ کہِ مدیٖنس منٛز گوٚو تَمہِ مالہٕ خٲطرٕ وۄنۍ جگہ تنگ، تٔمۍ نیوٗ وۄنۍ پنُن مال کوٚت؟ مدیٖنہ نٮ۪بر أکِس جنگلس منٛز۔ فرمان، وقتا آو، وۄنۍ چھِ تِم زٕ ٹایم تہِ یِوان اَتھِ۔ ظہر تہٕ عصر اوس یِوان جماعت سان پرُن، فرمان، وۄنۍ چھِ تِم زٕ ٹایم تہِ یِوان اَتھِ۔ یُتُے یوت نہٕ کینٛہہ، فرمان، جمعہ چھُ واتان، وۄنۍ چھُنہٕ ثعلبہ بن ابی حاتم جمعہ پرنہٕ خٲطرٕ تہِ حٲضِر گژھان۔ کیٛازِ؟ مالس کُن لوٚگ آوُر۔ فرمان، ییٚلہِ نہٕ وۄنۍ یہِ جمعہ پرنہٕ خٲطرٕ تہِ حٲضِر گوٚو کینٛہہ، فرمان، نبی کریم صلی اللہ علیہ وسلمو کوٚر پرٛژھ پننٮ۪ن صحابن کہِ ثعلبہ بن ابی حاتم کتہِ چھُ؟ فرمان، تِمو کوٚر عرض، نبی کریم صلی اللہ علیہ وسلم، سُہ حض چھُ مالس کُن محو، سُہ حض چھُ مال رچھنس کُن محو، تٔمِس حض چھُنہٕ فرصت یِوان، سُہ نہ حض چھُنہٕ جمعہ پرنہٕ خٲطرٕ تہِ یِوان کِہیٖنۍ۔ فرمان، وقتا ووت، وۄنۍ ووت زکاتُک ٹایم۔ کیٛاہ ووت؟ زکاتُک ٹایم ووت۔ فرمان، نبی کریم صلی اللہ علیہ وسلم سوٗزِکھ پنٕنۍ یار، پنٕنۍ نایبین سوٗزِکھ زکات سۄمبراونہٕ خٲطرٕ۔ شہرس منٛز سوٗزِکھ زکات سۄمبراونہٕ خٲطرٕ۔ فرمان، یِم یار چھِ گژھان پرٛٮ۪تھ کٲنٛسہِ یُس زن زکات دِوان وول حقدار چھُ آسان زکات دِنُک۔ فرمان، پرٛٮ۪تھ کانٛہہ چھُ زکات دِوان۔ مگر ییٚلہِ ثعلبہ بن ابی حاتمس نِش چھُ واتان، یہِ چھُ زکات دِنٕچ اِنکار کران۔ یہِ دَپان، بہٕ دِمہٕ نہٕ زکات۔ بہٕ کیٛازِ دِمہٕ زکات؟ دَپان، یہِ چھُ، یہِ ہسا گوٚو ٹیکس۔ کیٛاہ گوٚو؟ اللہ تعالیٰ بچٲوِن، یہِ ہسا چھُ ٹیکس، بہٕ دِمہٕ نہٕ ٹیکس۔ تُہۍ نِیِو میانہِ دربارٕ منٛز، بہٕ سونٛچہٕ اَتھ مُتعلِق۔ اگر مےٚ پیوٚو خیال، بہٕ دِمہٕ زکات۔ فرمان، صحابہ چھِ واپس نیران، نبی سٕنٛدِ دربارس منٛز حٲضِر گژھان۔ فرمان، نبی کریم صلی اللہ علیہ وسلم چھُ اورَے فرماوان، اے ثعلبہ، افسوس چٲنِس اَتھ مالس پٮ۪ٹھ، افسوس چٲنِس اَتھ مالس پٮ۪ٹھ۔ مگر صحابہ کوٚر وۄنۍ عرض، یہِ ماجر کینٛہہ، نبی کریم صلی اللہ علیہ وسلم چھُ اورَے فرماوان کہِ اے ثعلبہ، چٲنِس مالس پٮ۪ٹھ افسوس۔ ییٚلہِ وۄنۍ أمۍ زکات دِنٕچ اِنکار کوٚر، تہٕ اَمہِ پتہٕ کٔر اللہ تبارک و تعالیٰ ہن آیت نٲزِل۔ کیٛاہ کٔرٕن آیت نٲزِل؟ فرمان، وَمِنْهُمْ مَنْ عَاهَدَ اللَّهَ لَئِنْ آتَانَا لئن آتانا من فضله لنصدقن ولنكونن من الصالحين۔ فرماوان، یِمو منٛز چھُ تِم، یِمو زن عہد اوس کوٚرمُت۔ صاحبان اوس گۄڈٕ عہد کوٚرمُت نبی کریم صلی اللہ علیہ وسلم کہِ، اے نبی کریم صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرِو دعا، مےٚ گٔژھ مالس منٛز برکت گژھٕنۍ۔ بہٕ حض چھُس قسم کھٮ۪وان تٔمِس ذات سُنٛد، ییٚمۍ تۄہہِ اَسہِ کُن سوٗزوٕ۔ اگر مےٚ تہِ مال کوٚر عطا، بہٕ حض دِمہٕ مالٕچ زکوٰۃ، بہٕ حض کرٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ۔ مےٚ اوس قسم کھیوٚمُت۔ وۄنۍ ییٚلہِ وۄنۍ أمِس مال آو عطا کرنہٕ، مال آو اللہ تعالیٰ سٕنٛدِ طرفہٕ سوزنہٕ، مگر أمۍ کٔر نہٕ وۄنۍ زکوٰۃ ادا۔ گوٚو اللہ تعالیٰ کٔر آیت نٲزِل کہِ کینٛہہ چھِ تِم، یِمو زن عہد کریاو، ییٚلہِ اَسہِ اللہ تعالیٰ مالس کرِ برکت عطا، أسۍ ہسا کرو کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ۔ فرماوان، ییٚلہِ وۄنۍ یِمن مال آو عطا کرنہٕ، یِمو کٔر نہٕ زکوٰۃ ادا۔ فرماوان، فلما آتاهم من فضله بخلوا به وتولوا وهم معرضون۔ فرماوان، ییٚلہِ وۄنۍ اللہ تعالیٰ یِمن پننہِ فضل و کرمہٕ سۭتۍ مال کوٚر عطا، فرماوان، یِمو ہسا کٔر نہٕ اتھ منٛز بُخل، یِمو لوگُن بخیل، یِمو کوٚر نہٕ اَمہِ نِش زکوٰۃ دِنہٕ نِش، اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کرنہٕ نِش اعراض، انکار۔ کیٛاہ کوٚرُکھ؟ انکار۔ فرماوان ثعلبہ بن ابی حاتم، ییٚلہِ وۄنۍ یہِ کتھ چھُ بوزان کہِ مےٚ مُتعلق چھِ آیت گٔمٕژ نٲزِل، فرماوان یہِ گوٚو شرمندٕ۔ دوٚپُن کہِ مےٚ تُلن وۄنۍ سٲری لُکھ، گٔژھِنۍ مےٚ وۄنۍ مطلب ناراض، سٲری لُکھ تُلن مےٚ وٮ۪س کہِ أمِس مُتعلق گٔے مےٚ آیت نٲزِل۔ فرماوان یہِ چھُ کران کٲم، یہِ چھُ پننِس اتھ مالس، یُس مال چھُ آسان، یہِ چھُ اتھ مالس حساب کران، پتہٕ حساب کران پتہٕ چھُ یہِ زکوٰۃُک حساب تہِ کران کہِ مےٚ کۭژاہ زکوٰۃ چھِ کھسان۔ فرماوان، ییٚلہِ وۄنۍ یہِ حساب چھُ مۄکلاوان کٔرِتھ، یہِ چھُ گژھان یہِ پنٕنۍ زکوٰۃ ہٮ۪تھ کوٚت؟ نبی صلی اللہ علیہ وسلم دربارس منٛز۔ اَتی چھُ کران عرض، تاکہِ نبی کریم صلی اللہ علیہ وسلم، بہٕ حض چھُس پننہِ مالٕچ زکوٰۃ تۄہہِ برونٛہہ کَنہِ حٲضِر کران۔ فرماوان نبی کریم صلی اللہ علیہ وسلم، بہٕ اوسُس چون زکوٰۃ رَٹہِ وۄنۍ، ژےٚ کوٚرُتھ زکوٰۃُک اِنکار، وۄنۍ چھَنہٕ اَسہِ چٲنۍ زکوٰۃ بکار، تِکیٛازِ اللہ تبارک و تعالیٰ ہن فرموو کہِ أمۍ سُنٛد زکوٰۃ کٔرۍزیو نہٕ وۄنۍ قبوٗل کِہیٖنۍ۔ اَمہِ پتہٕ ییٚلہِ وۄنۍ نبی کریم صلی اللہ علیہ وسلم انتقال کوٚر، ییٚمہِ دُنیا بظٲہِر وصال کوٚر، فرماوان پتہٕ ٲسۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ خلیفہ، پتہٕ کَرے پنٕنۍ کِنۍ کوٗشِش کہِ وۄنۍ گژھٕ بہٕ یِہِنٛدِس خلافتس منٛز پننہِ مالٕچ زکوٰۃ ہٮ۪تھ۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہِ کوٚر زکوٰۃ قبوٗل۔ فرمٲیِس، اے ثعلبہ، ییٚلہِ نہٕ میٲنۍ نبی کریم صلی اللہ علیہ وسلم چھِ تِمن، مطلب، میٲنۍ نبی کریم صلی اللہ علیہ وسلم چٲنۍ زکوٰۃ قبوٗل کٔر کینٛہہ، بہٕ تہِ کرٕ نہٕ چٲنۍ زکوٰۃ قبوٗل۔ اور اَمہِ پتہٕ آے حضرت عمر فاروق یہِ نٲیِب بناونہٕ، خلیفہ بناونہٕ، تِمو تہِ کٔر نہٕ زکوٰۃ قبوٗل کِہیٖنۍ تہِ۔ اور پتہٕ گوٚو حضرت عثمان رضی اللہ تعالیٰ عنہ ہٕنٛدِس دورِ خلافتس اندر یِہُنٛد انتقال۔ گوٚو، یِمو کریٛاو وۄنۍ کوٗشِش کیٛاہ کرنٕچ؟ زکوٰۃ ادا کرنٕچ، مگر وقت اوس مۄکلیومُت، اوس انکار کوٚرمُت، اللہ تعالیٰ ہن ٲس آیت نٲزِل کٔرمٕژ، چوٗنٛکہِ أمۍ اوس عہد کوٚرمُت، ییٚلہِ مےٚ اللہ تعالیٰ مال سوزِ، بہٕ کرٕ مالٕچ زکوٰۃ ادا۔ مگر یِتھَے پٲٹھۍ چھِ أسۍ تہِ کران عہد، پروردگار عالمین اَسہِ سوز مال، ییٚلہِ أسۍ اللہ تعالیٰ مال چھِ سوزان، تَمہِ برونٛہہ چھِ أسۍ اللہ تعالیٰ ہَس یاد آسان، تَمہِ برونٛہہ چھِ أسۍ دُعا آسان منٛگان، اَسہِ گوٚژھ مالَس برکت گژھٕنۍ۔ مگر ییٚلہِ أسۍ مالَس برکت چھِ گژھان، پَتہٕ چھُنہٕ اَسہِ خۄداے سُنٛد یاد روزان، پَتہٕ چھِنہٕ اَسہِ زکوٰۃ روزان یاد۔ اور لہذا گُزٲرِش چھِ سارنٕے، ہر کانٛہہ تھایہِ زکوٰۃُک تہِ خیال، صدقاتن ہُنٛد تہِ۔